حدیثن منٛز ما چھُ یہِ ہٕٹہٕ مٕٹہٕ آمُت کہِ مٲلِس ماجہِ ہُنٛد یُس یہِ دُعا چھُ، اتھ چھُنہٕ منٛزٕ، یہِ چھُ اللہ تعالیٰ ؤلۍ قبوٗل کران۔ لہذا بڑٕ قدر گژھِ أمِس مٲلِس ماجہِ کرٕنۍ، أمۍ سُنٛد دُعا گژھِ رٹُن۔ کۭتیاہ خۄش نصیٖب تِم بچہِ، یِمن نیرنہٕ وِزِ یہِ مول موج ونان چھُ، "نیٖرِو، اللہ تعالیٰ کٔرِنَے برکت۔" بڑٕ خۄش نصیٖب چھِ۔ یہِ قدر و منزلت چھےٚ مٔنٛزۍ تگان تٔمِس شخصس زانٕنۍ، ییٚمِس یہِ درٛامُت چھُ آسان ییٚمہِ دُنیا۔ حقیٖقت چھےٚ نا یی؟ بڑٕ قدر۔ واللہ، یہِ چھُ بڑٕ بے لوٗس آسان۔ أمِس مٲلِس ماجہِ ہُنٛد چھُ زبردست حق أمِس اِنسانس۔ کیٛازِ کہِ یِم چھِ بے لوٗس آسان، چھِنہ؟ أمِس ما چھُ کانٛہہ غرض آسان؟ أمِس چھُ خٲلی آسان اولاد سٕنٛدِ ترقی ہُنٛد غرض۔ باقٕے چھُنہٕ أمِس کٕہٕنۍ غرض آسان۔ بیٛاکھ تہِ ؤنی، چاہے بہٕ چھُسے مٲلِس بجا، مگر یارا، مول گوٚو، موج گٔے، تھٲیزِ ہمیشہِ یاد۔ یِمن چھُنہٕ ژےٚ نِش کٕہٕنۍ غرض آسان، واللہ۔ یِمن چھُ ژےٚ سۭتۍ اکھ سُہ دِلی لگاو آسان۔ مٲلِس ماجہِ ہُنٛد دُعا گژھِ رٹُن۔ کیٛازِ أمِس مٲلِس ماجہِ ہُنٛد دُعا چھُ اللہ تعالیٰ، کیٛاہ چھُنہ آمُت دُعاہن متعلق کہِ اللہ تعالیٰ چھُ أمۍ سُنٛد دُعا ؤلۍ کران قبوٗل۔ لہذا گژھِ ییٖژ پیٚلہِ تیٖژ گژھِ أمِس آرام، خدمت۔ زانٛہہ گژھِ نہٕ موقعہٕ دیُن أمِس مٲلِس ماجہِ کہِ أمِس سٕنٛدِ چانٹہِ نیری، أمۍ سٕنٛدِ دہانہٕ نیری ژےٚ آہ، ہٮ۪س کرِ۔ کیٛازِ کہِ یہِ چھُے اللہ تعالیٰ کیٛاہ؟ ؤلۍ کران قبوٗل۔ دعوت الوالد علی الولد۔ یُس یہِ مول موج چھُے دُعا کران کٔمِس؟ أمِس اولادس۔ یہِ چھُے ؤلۍ کران اللہ تعالیٰ قبوٗل۔ علماء اسلام چھِ کران بیان، أمِس سوزِ اللہ تعالیٰ نیک اولاد۔ تِم اولاد آسن أمۍ سُنٛد تذکرٕ کران عبادتن منٛز، نمازن منٛز۔ رب اجعلنی مقیم الصلاة ومن ذریتی ربنا وتقبل دعاء۔ امہِ پتے ربنا اغفر لی ولوالدی وللمؤمنین یوم یقوم الحساب۔ أمِس چھُ مول موج ہمیشہِ یاد روزان، ییٚلہِ درٛامٕتۍ آسنس ییٚمہِ دُنیا۔ أمِس گژھِ ہا مول موج مٔشِتھ؟ کیٛازِ تٔمِس چھِ بڑٕ اکھ، یعنی الفاظٕے چھِنہٕ۔ ژٕ کِتھ کٔنۍ کرکھ اہمیت وۄنۍ بیان کہِ ژےٚ کۭژاہ قدر پزی أمِس مٲلِس ماجہِ کرٕنۍ؟ اَسہِ اوس اَتہِ مدینہ طیبہ لڑکہٕ اکھ، مےٚ دوس پران، تٔمِس اوس مول اَسہِ پرناوان۔ حقیٖقت چھےٚ واللہ، یہِ اوس اینڈس بیٚہوان یہِ لڑکہٕ۔ یِہُنٛد لباس چھُ سفید آسان۔ یُتھُے تٔمِس مول اوس کلاسس منٛز اژان، سُہ اوس تتہِ پٮ۪ٹھ دَو انان پتہٕ پٮ۪ٹھ۔ گۄڈٕ کران مٲلِس کُرسی صاف، بیڈ صاف، تاکہِ سُہ اوس، تٔمِس ٲسۍ پلو گژھان بالکل گنٛدٕ۔ پتہٕ ییٚلہِ مول اژان اوس، تٔمِس ڈٮ۪کس مۄنہِ، اتھن مۄنہِ، پتہٕ تھپھ اتھس، پتہٕ بیٚہناوان تٔمِس۔ اسہِ توٚر واریاہ کٲلۍ فِکرِ، یہِ چھُ أمِس مول۔ ییٚلہِ اَسہِ باقیو ساتھیو ووٚن، یُس تۄہہِ یہِ پرناوان چھُو فقہ، یہِ چھُ فلٲنۍ طالبہِ علمس، اَسہِ دوٚپ، ہے، أسۍ کَتہِ؟ اَتھ معاملَس منٛز کَتہِ أسۍ؟ حتیٰ کہِ ییٚمہِ آیہِ سُہ مٲلِس سۭتۍ مُلاقات اوس نہ کران، اَسہِ اوس گژھان راے، یہِ چھُ أمِس گۄڈٕنِچ لَٹہِ سَمکھیومُت۔ پَتہٕ ییٚلہِ اَسہِ بوٗز، یہِ چھُ أمِس مول، أسۍ ٲسۍ تٔمِس پَتہٕ وَنان، أسۍ ٲسۍ دَپان، ہے، کۭتیٛاہ دۄہۍ گوٚو مُلاقات؟ دوٚپُن، نہ، کیٛاہ مطلب کۭتیٛاہ دۄہۍ؟ پتہٕ یِتھ کٔنۍ مٲلِس یوٗت استقبال، یوٗت احترام، یِمن چھِ مٲلۍ سٕنٛز قدر پتہ۔ یہِ مول موج، یہِ چھِ بڑٕ۔ حدیثن منٛز ما چھِ یہِ ہٕٹہٕ مٕٹہٕ آمُت کہِ مٲلِس ماجہِ ہُنٛد یُس یہِ دُعا چھُ، اتھ چھُنہٕ منٛزٕ، یہِ چھُ اللہ تعالیٰ ؤلۍ قبوٗل کران۔ لہذا بڑٕ قدر گژھِ أمِس مٲلِس ماجہِ کرٕنۍ، أمۍ سُنٛد دُعا گژھِ رٹُن۔ کۭتیاہ خۄش نصیٖب تِم بچہِ، یِمن نیرنہٕ وِزِ یہِ مول موج ونان چھُ، "نیٖرِو، اللہ تعالیٰ کٔرِنَے برکت۔" بڑٕ خۄش نصیٖب چھِ۔ یہِ قدر و منزلت چھےٚ مٔنٛزۍ تگان تٔمِس شخصس زانٕنۍ، ییٚمِس یہِ درٛامُت چھُ آسان ییٚمہِ دُنیا۔ حقیٖقت چھےٚ نا یی؟ بڑٕ قدر۔ واللہ، یہِ چھُ بڑٕ بے لوٗس آسان۔ پتہٕ چھُ انسانس تمہِ وقتہٕ چھُ یہِ دِوان پتہٕ، مگر ییٚمہِ وقتہٕ نہٕ تِم یتھ دُنیاہس منٛز چھِ آسان، بڑٕ قدر گژھِ کرٕنۍ مٲلِس ماجہِ۔ اسہِ چھُ اکھ مُصیبت اکھ پننِس ماحولس، سُہ گوٚو یہِ زِ کہِ خانٛدر چھُ شخصس کران، أمِس چھُ مول موج بڑٕ دُشمن باسان۔ نہ، قدر گژھِ کرٕنۍ۔ گرٕ واجنہِ تہِ چھِ ییٖتیٛاہ حقوٗق، حقیٖقت چھےٚ یہِ تہِ، تٔمِس سۭتۍ تہِ گژھِ نہٕ ظُلُم گژھُن۔ مگر قطعاً ٲسۍ زن نہٕ یہِ مول موج ترٛاوان۔ أمِس چھِ آسان بڑٕ وابستگی ژےٚ سۭتۍ کتھ۔ أمِس حظ چھُنہٕ واللہ کٕہٕنۍ تہِ یہِ دِیہِ مےٚ کینٛہہ، یہِ تھایہِ مےٚ بجہِ سیٖٹہِ پٮ۪ٹھ۔ أمِس چھُنہٕ یہِ آسان، أمِس چھِ چٲنی کامیٲبی ضوٚرتھ آسان۔ مٲلِس ماجہِ ہُنٛد دُعا گژھِ ہمیشہِ رَٹُن۔ بے قدری نِش گژھِ بچُن، تَتھ گژھِ اللہ تعالیٰ ہَس معٲفی منٛگٕنۍ۔